امید ہے آپ پسند کریں گے۔ اور میں نے پہلے بھی کہا کہ ہمارا کلچر بہت رچ ہے۔ سون یُس کلچر چھُ، یہِ چھُ واریاہ، مطلب، بُلند کلچر۔ اَسہِ پَزِ پننِس کلچرس رٲچھ کرٕنۍ۔ شُرۍ پَزَن کٲشُر ہیٚچھناوٕنۍ، کٲشُر پرناوٕنۍ، کٲشُر لیکھناوٕنۍ، گرن منٛز کٲشُر بولناوٕنۍ۔ کیازکہِ بہٕ زانَکھ تِژھٕ واریاہ فیملی یِم امریکہ، یِم آوُٹ آف انڈیا روزان چھِ، مگر تِم چھِ تَتہِ تیوٗتاہ، مطلب، مِس کران کٲشُر۔ تِم چھِ وَنان، ہے، أسۍ چھِ ییٚتہِ کٲشِر پٲٹھۍ کَتھ کران، أسۍ چھِ ییٚتہِ، مطلب، مِس کران کٲشُر، أسۍ چھِ پَنٕنۍ بَچہٕ، تِم چھِ کٲشِر پَرناوان۔ تہٕ اس لیے چھِ میٲنۍ یِہے میسیج کہِ اَکھ کٔرِو پَنُن کٲشُر میوٗزِک پرموٹ، کیازکہِ أسۍ چھِنہٕ کُنہِ کٲنٛسہِ ہِنٛدِ کھۄتہٕ کَم کینٛہہ، کیازکہِ سون یُس میوٗزِک چھُ، یہِ چھُ واریاہ رِچ۔ بیٚیہِ کھولنٲیِو، بیٚیہِ بوزنٲیِو، بولنٲیِو گرن منٛز بچہٕ پنٕنۍ کٲشِر، کٲشُر لیکھنٲیِو، کٲشُر پرنٲیِو، کٲشِر پٲٹھۍ کرنٲیِو کتھ۔ سٲنِس کٲشرِس کلچرس منٛز چھُ واریاہ ادب، سٲنِس لباسس، کٲشرِس لباسس منٛز تہِ چھُ واریاہ ادب۔ تہٕ اس لیے چھِ میٲنۍ یِہے میسیج۔